السلام علیکم ورحمۃ اللہ۔ پٔتمیو 24 گٲنٛٹو پٮ۪ٹھ چھِ ایرانن واریاہ بٔڑۍ حملہٕ امریکہ چٮ۪ن ایئر بیسن پٮ۪ٹھ کٔرمٕژ، یتھ منٛز کویت، قطر، جارڈن بیٚیہِ بحرین تہِ چھِ۔ ایرانن چھِ بحرین چہِ ایئر بیس پٮ۪ٹھ واریاہ بوٚڑ حملہٕ کوٚرمُت، یتھ منٛز تٔمۍ سیجل میزائل، خرم شہر بیٚیہِ ذوالفقار میزائل تہِ چھِ استعمال کٔرمٕتۍ۔ یِم چھِ تِمے میزائل ایرانن استعمال کٔرمٕتۍ، یتھ ایئر ڈیفنس سسٹمس نہٕ کانٛہہ تہِ وُکت چھِ، کانٛہہ تہِ پاورٕے چھِنہٕ یِم میزائل رُکاونس۔ تمہِ موٗجوٗب چھِ امریکہ چٮ۪ن ایئر بیسن واریاہ زیادٕ تبٲہی گٔمٕژ۔ یِم تُہۍ میٲنِس بیک گراونڈس منٛز وِجوَلٕز چھِ وٕچھان، یِم چھِ بحرین چہِ ایئر بیس چہِ وِجوَلٕز۔ تُہۍ وٕچھِو کۭژاہ تبٲہی چھِ بحرینس منٛز گٔمٕژ۔ تَتٮ۪ن چھِ آز امریکہ ڈونلڈ ٹرمپن اکھ بٔڑ بار دھمکی دِژمٕژ۔ یِم 24 گٲنٛٹہٕ چھِ ایرانس خٲطرٕ واریاہ زیادٕ کرٛوٗشل، تِکیازِ امریکہُک یُس پریزیڈنٹ ڈونلڈ ٹرمپ چھِ، تٔمۍ چھُ ووٚنمُت، اگر ہسا ایران سٹریٹ آف ہرموز ترٛاوِ نہٕ یَلہٕ کِہیٖنۍ، ایران سٹریٹ آف ہرموز کِنۍ اگر کانٛہہ تہِ شِپ نیرِ، تَتھ پٮ۪ٹھ اگر ایران کہِ طرفہٕ یی حملہٕ کرنہٕ، ویدر سُہ ڈرون سۭتۍ یی کرنہٕ یا میزائلو سۭتۍ یی یا بیٚیہِ کُنہِ تہِ ڈِوایسہِ سۭتۍ یی کرنہٕ، أسۍ ہسا کرو وۄنۍ ایران کٮ۪ن پاور پلانٹن یا برجن، ویدر سُہ کویت، ویدر سُہ سینٹرل تہرانس منٛز ٲسِن یا سُہ بیٚیہِ کُنہِ جایہِ ٲسِن۔ یہِ چھِ ساروی کھۄتہٕ بٔڑ دھمکی آز وٕنکیٚنس ڈونالڈ ٹرمپن دِژمٕژ۔ خداوندِ کریم کٔرِن ایرانس پننِس مقصدس منٛز کامیاب، بیٚیہِ دِنس کامیٲبی۔ والسلام علیکم ورحمۃ اللہ۔ اللہ حافظ۔